اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ تمام بچہٕ ٲسِو پننٮ۪ن گرن منٛز بالکل خیر و عافیت سان۔ یہِ چھِ سانہِ خٲطرٕ بٔڑ بار بدقسمتی زِ اللہ تبارک تعالیٰ ہن ترٛٲو اَسہِ پٮ۪ٹھ یہِ کووِڈ بٮ۪مٲرۍ، ییٚمہِ کہِ وجہ سۭتۍ أسۍ گرن منٛز بنٛد گٔے تہٕ پننٮ۪ن سکوٗلن پٮ۪ٹھ چھِنہٕ ہٮ۪کان وٲتِتھ کینٛہہ۔ اللہ تعالیٰ ہس کرو دُعا کہِ اے اللہ، اَسہِ کر تہٕ ییٚمہِ وبٲیی بٮ۪مارِ نِش آزاد، تاکہِ أسۍ ہٮ۪کو بیٚیہِ اَکہِ لٹہِ پننٮ۪ن سکوٗلن پٮ۪ٹھ وٲتِتھ۔ آمیٖن۔ عزیز طلبہ، آز یتھ ٹاپکس پٮ۪ٹھ اَسہِ کتھ چھِ کرٕنۍ، سُہ چھِ گفتگو کے آداب۔ یہِ چھُ سُہ موضوع یُس انسانس ہر وقتہٕ، ہر ساتہٕ، ہر لمحہ ضرورت چھِ آسان۔ تہٕ اس لیے، کیونکہ تُہۍ چھِو وٕنکیٚنَس ففتھس پران، ییٚمہِ ساتہٕ أزکہِ پٮ۪ٹھ تُہۍ یہِ موضوع پٔرِو اور تَمہِ پتہٕ یہِ سمجھِو، ییٚمہِ ساتہٕ وارٕ وارٕ تُہۍ بٔڑۍ گٔژھِو تہٕ تُہُنٛد یُس یہِ لب و لہجہٕ آسہِ، یہِ آسہِ مُدُر بنیومُت تہٕ یہِ آسہِ با اخلاق بنیومُت۔ گۄڈٕنٮ۪تھ پَرٕ بہٕ تۄہہِ برٛونٛہہ کَنہِ، تَمہِ پَتہٕ کَرٕ بہٕ کینٛژَن چیٖزَن تشریح، تہٕ اِنشاء اللہ یِتھ پٲٹھۍ کَرو أسۍ گۄڈٕنِکۍ 15 مِنَٹ کَمپٕلیٖٹ۔ سٲلِم وٕچھَن پنٛنہِ کِتابہِ کُن تہٕ غور کَرَن تلفظن پٮ۪ٹھ۔ گفتگو کے آداب۔ ہمیشہ مناسب آواز سے گفتگو کیا کرو۔ آواز اتنی دھیمی نہ ہو کہ سنائی نہ دے، اور نہ اتنی سخت کہ سننے والے کو ناگوار گزرے۔ بولنے میں اس قدر جلدی نہ کرو کہ دوسرے کو بات سمجھ میں نہ آئے، نہ اس قدر رک رک کر بولو کہ سننے والے کا جی اکتا جائے۔ جس کسی سے گفتگو کرنا ہو تو اول موقع اور وقت کو دیکھ لو۔ بات کیسی ہی اچھی یا ضروری ہو، لیکن بے موقع یا بے وقت کہو گے تو ضروری بری معلوم ہوگی۔ کسی کی بات کا کاٹنا سخت عیب ہے۔ جب تک دوسرے شخص کی گفتگو ختم نہ ہو لے، تم ہرگز اپنی بات شروع نہ کرو۔ البتہ کوئی سخت ضرورت ہو تو اول اس شخص سے معافی مانگو، تب بات کہو۔ بات کو زبان سے بعد میں نکالو، پہلے اس کو سوچ لیا کرو۔ بن سوچے بولنا بیوقوفی ہے۔ ایک ہی بات کو بار بار کہنا، ایک ہی لفظ کو بار بار دہرانا ٹھیک نہیں ہے۔ عزیز طلبہ، یتھ منٛز چھِ اَسہِ یتھ لیسنس منٛز کتھ کرنٕکۍ طریٖقہٕ ہیٚچھناوان، کیونکہ انسان ییٚلہِ گۄڈٕنٮ۪تھ کٲنٛسہِ سمکھان چھِ، پتہٕ تٔمِس سۭتۍ کلام کران چھِ، تٔمۍ سٕنٛدِ کلام سۭتۍ چھِ یِوان سمجھ کہِ یہِ انسان کیُتھ چھُ، أمِس منٛز کِژھ نالیج چھِ تہٕ أمِس منٛز کیُتھ علم چھُ تہٕ یہِ کِتھ پٲٹھۍ چھُ معاشرس منٛز پکان۔ یہِ چھِ سٲلِم گفتگو سۭتۍ لگان پتہ، یہِ چھِ سٲلِم کتھ کرنہٕ سۭتۍ پتہ لگان۔ کیونکہ ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ سمکھان چھِ، گۄڈٕنٮ۪تھ چھِ أسۍ سلام کران، تَمہِ پتہٕ چھِ أسۍ خیر و عافیت پرٛژھان۔ مگر ییٚلہِ اَسہِ ہیٚچھمُت آسہِ، اگر نہٕ اَسہِ ہیٚچھمُت آسہِ کینٛہہ، تیٚلہِ چھِ أسۍ تِم تہِ لوٗکھ، تِم تہِ سٲنۍ بٲے، تِم تہِ سٲنۍ مٲلۍ، یِم لیٚکہِ سۭتۍ کَتھ شروٗع چھِ کران۔ اَسہِ چھِ وَنان، یَتھ منٛز درس دِوان کہِ ییٚمہِ تہِ ساتہٕ تُہۍ کَتھ کٔرِو، کَتھ کٔرِو تِتھ پٲٹھۍ کہِ بیٚکِس گژھِ نہٕ یہِ بُرٕ لَگُن کِہیٖنۍ۔ یِتھَے پٲٹھۍ ییٚمہِ تہِ ساتہٕ تُہۍ کٲنٛسہِ سَمکھِو، تٔمِس سَمکھِو تِتھ پٲٹھۍ کہِ تٔمِس گژھِ باسُن کہِ بہٕ چھُس کٲنٛسہِ اِنسانَس سۭتۍ کَتھ کَران۔ یِتھَے پٲٹھۍ یُس أسۍ کَتھ کَرو، تَتھ منٛز گژھِ نہٕ جلد بٲزی آسٕنۍ کِہیٖنۍ۔ یُس أسۍ کَتھ کَرو، سُہ گژھِ نہٕ فضوٗل بکواس آسُن کِہیٖنۍ۔ یُس أسۍ کَتھ کَرو، ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ سۭتۍ کَتھ کَرو، تَمہِ ساتہٕ چھُ اَسہِ موقعہٕ وٕچھُن، تَمہِ ساتہٕ چھُ اَسہِ وق وٕچھُن کہِ أسۍ ییٚمِس شخصَس سۭتۍ کَتھ کَران چھِ، یہِ شخص چھا وٕنکیٚنَس میٛٲنۍ کَتھ بوزنہٕ خٲطرٕ تیار کِنہٕ کِہیٖنۍ نہٕ؟ یہِ شخص چھا وٕنکیٚنَس مےٚ وق دِنہٕ خٲطرٕ تیار کِنہٕ کِہیٖنۍ نہٕ؟ اگر کُنہِ جایہِ زٕ شخص کَتھ آسَن پانہٕ ؤنۍ کَران، پَتہٕ أسۍ منٛزباگَن یِمو تہٕ تِمَن ہٕنٛز کَتھ ژَٹو تہٕ تَمہِ پَتہٕ پَنٕنۍ کَتھ تِم بوزناوو، یہِ چھِ عیب یِوان سَمجھنہٕ، یہِ چھِنہٕ اَدبَس منٛز یِوان کِہیٖنۍ۔ اس لیے ییٚمہِ ساتہٕ زٕ شخص پانہٕ ؤنۍ کَتھ آسَن کَران، زٕ شخص پانہٕ ؤنۍ گُفتگوٗ آسَن کَران، پَتہٕ آسہِ تۄہہِ کانٛہہ مجبوٗری أمِس سۭتۍ کَتھ کَرنَس، تٔمِس چھِ گۄڈٕنٮ۪تھ معذرت ہیٚنۍ، "ایٚکسکیوٗز می سَر، اَکھ کَتھ بوٗزتو گۄڈٕ میٛٲنۍ"، تِمَن ہٕنٛز کَتھ گۄڈٕ رُکاوٕنۍ۔ ییٚلہِ مجبوٗری آسہِ، ییٚلہِ نہٕ مجبوٗری آسہِ، تیٚلہِ چھِ تیٖتِس کالَس اِنتظار کَرُن، ییٖتِس کالَس نہٕ یِم زٕ پانہٕ ؤنۍ کَتھ کَرَن۔ یہِ چھِ طریٖقہٕ کَتھ کَرنُک۔ تہٕ بیٛاکھ چیٖز، بیٛاکھ پویِنٛٹ چھُ آمُت یَتھ منٛز لیکھنہٕ کہِ ییٚمہِ تہِ ساتہٕ أسۍ کانٛہہ کَتھ کَرو، ییٚمہِ تہِ ساتہٕ أسۍ کٲنٛسہِ نِش پَنُن پیغام واتناوو، پَنٕنۍ کَتھ کَرنہٕ برٛونٛہہ چھِ پنٛنِس دٮ۪ماغَس منٛز اَسہِ سونٛچُن کہِ أسۍ کیٛاہ کَتھ کَرو، یہِ کَتھ چھا أسۍ صحیح کَران کِنہٕ یہِ چھِ أسۍ غلط کَران۔ کہِ کَتھ کَرنہٕ برٛونٛہہ چھِ پنٛنِس دٮ۪ماغَس سۭتۍ مشوَرٕ کَرُن کہِ یہِ کَتھ کَرا بہٕ کِنہٕ کِہیٖنۍ نہٕ۔ ییٚمہِ ساتہٕ یِم چیٖز أکِس بَچَس منٛز ڈیولَپ گژھن، ییٚمہِ ساتہٕ یِم آداب اَکھ بَچہِ یی ہیٚچھناونہٕ، یہِ بَچہِ بَنہِ پَگاہ معاشرُک بَڑٕ معزز اِنسان۔ کیونکہِ تُہۍ چھِو ییٚمہِ معاشرٕکۍ فیوٗچر۔ تُہی ٲسِو پگاہ یَتھ معاشرَس منٛز ڈاکٹر تہٕ تُہی ٲسِو پگاہ یَتھ معاشرَس منٛز اِنجیٖنِیَر تہٕ تُہی ٲسِو پنٛنٮ۪ن گامَن ہٕنٛدۍ زِٹھۍ تہٕ تُہی ٲسِو پگاہ پنٛنٮ۪ن گَرَن ہٕنٛدۍ زِٹھۍ تہٕ۔ ییٚلہِ تُہۍ آز ہیٚچھِو کَتھ کَرنُک طریٖقہٕ، ییٚلہِ تُہۍ آز ہیٚچھِو گُفتگوٗ کَرنٕکۍ آداب، تیٚلہِ ہیٚکِو تُہۍ پگاہ پَنٕنۍ یِم تۄہہِ ماتحت آسَن، تیٚلہِ ہیٚکِوکھ تِم پگاہ تُہۍ پنٛنیو کَتھو سۭتۍ مُتاثر کٔرِتھ۔ اس لیے چھِ ضروٗرت ییٚمہِ کَتھِ ہٕنٛز کہِ اَسہِ چھِ پانَس اَندَر یِم صِفات پٲدٕ کَرٕنۍ، کَتھ کَرنٕکۍ یِم آداب چھِ، یِم چھِ پانَس اَندَر پٲدٕ کَرٕنۍ۔ اِنشاء اللہ، یُس دوٚیِم ویٖڈیو آسہِ، تَتھ منٛز کَرو أسۍ مزیٖد أتھۍ گُفتگوٗ کے آدابَس پٮ۪ٹھ کَتھ۔ مےٚ چھِ پوٗرٕ اُمید کہِ تۄہہِ آسہِ یہِ کَتھ سمجھ آمٕژ۔ باقٕے وَسَلام۔